یا چھُ رحمت وول نبی، یا چھُ شانہٕ بوٚڑ نبی، یا چھُ پایہِ بوٚڑ نبی، یا چھُ عظمت وول۔ میانہِ جوان، میانہِ بزرگ، میانہِ ٹاٹھہِ عزیزا، ییٚلہِ از پروردگار کلام، پروردگار کائنات سُنٛد یہِ کلام پاک مٕژراوکھ، سورُے قرآن مجید آ گٔیکھ یی ژےٚ لبنہٕ، سورُے قرآن مجید آ وٕچھکھ تعریف جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اوے فرمووُس نعت خوانن، اللہ اکبر، قرآنس منٛز چھِ تعریف بہ پرہاے آیہ آیہ یا محمد۔ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، أسۍ تُل پنٕنۍ اَتھٕ تھوٚد، أسۍ کر عاجزی انکساری حضرت محمد رسول اللہ۔ کیازِ یہِ چھُ شانہٕ وول نبی، یہِ چھُ پایہِ بوٚڑ نبی، یا چھُ رحمت وول۔ اتہِ نہ چھِ کُنہِ چیٖزٕچ کمی کینٛہہ۔ کس چیز کی کمی ہے مولا تیری گلی میں؟ یا چھُ سُہ آقا، یا چھُ سُہ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ییٚمہِ آیہِ ژٕ عرضی کرس، تمہِ آیہِ کری عنایت جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، ییٚلہِ میون نبی پاک صلی اللہ تعالیٰ علیہ وسلم دنیاس یِنَے ٲسۍ، اللہ اکبر، میانہِ جوان، میانہِ بزرگی، ییٚلہِ میون نبی اکرم صلی اللہ تعالیٰ علیہ وسلم نوٗرٕے اوس، تیٚلہِ تہِ اوس پننہِ اُمتُک غم۔ ییٚلہِ دُنیاہس آیہِ، تمہِ ساتہٕ تہِ اوس اُمتُک غم۔ ییٚلہِ ظٲہری انتقال پُر ملال کوٚرُکھ، تمہِ ساتہٕ تہِ اوس اُمتُک غم۔ مگر آز چھِ قبرِ مبارکہِ منٛز محمد رسول اللہ، آز تہِ چھُ غم اُمتُک رسول کریم۔ اوے ووٚنُس نعت خوانن، ؤنِو سٲری یا رسول اللہ۔ دوٚپُن، ما زاغ چشم شخنہ نندر از غم امت۔ بڑِ ون، ما زاغ چشم شخنہ نندر از تہ غم امت۔ بہٕ تہِ سوے گٔژھِتھ روزٕ ہا بیدار مدیٖنس، چھُس دوٗر پیوٚمُت یار مدیٖنس۔ امہِ نوٗر مدیٖنس۔ سبحان اللہ، سبحان اللہ۔ وٕچھِو کیٛاہ فرمو رسول کریم۔ تُہۍ روٗزِو مےٚ کُن۔ مایکہِ چھُنہٕ سیٚزر کینٛہہ، وۄنۍ اَتھ کیٛاہ کرو، مگر تُہۍ روٗزِو یوکُن برائے مہربٲنی۔ مایکہِ بغٲر تہِ کرو، مگر تُہۍ روٗزِو توجہ۔ ؤنِو سٲری یا رسول اللہ۔ میٲنۍ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم فرمو، میانیو جوانو، یہِ چھُنا رحمت وول نبی، یہِ چھُنا شان بوٚڑ نبی؟ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم دوٚپُن، میانہِ اُمتیا، ژٕ کیٛازِ غم بران؟ ژےٚ یُس شان وول نبی چھُے، حضرت رسول اکرم صلی اللہ علیہ وسلم، قال النبی صلی اللہ علیہ وسلم، انا اکرم ولد آدم علی ربی۔ دوٚپُن، میانیو صحابو، ہتا میانیو اُمتیو، پروردگار کائنات نہ سوٗزۍ کم و بیش 124,000 پیغمبر دُنیاہس۔ کۭتیاہ، کۭتیاہ؟ 124,000 کم و بیش پیغمبر سوٗزۍ خدایَن دُنیاہس۔ کم کم بادشاہ آے، دُنیاہس کم کم فلاسفر آے، دُنیاہس کم کم بادشاہ آے، دُنیاہس کم کم حکمران آے، دنیا میں بڑے سے بڑے لوگ آئے، مگر میٲنۍ ٹٲٹھۍ نبیَن فرمو، انا اکرم ولد آدم علی ربی۔ آدم سے لے کر اس زمان تک یُتھ بنووُن نہٕ کانٛہہ عزت وولا، یُتھ بنووُن نہٕ کانٛہہ شان وولا، یُتھ بنووُن نہٕ کانٛہہ اکرام وولا، یُتھ بنووُن نہٕ کانٛہہ پایہِ بوڑا۔ نبی فرماوان، یُتھ بہٕ آدمی اولاد منٛز آدم سے لے کر یتھ دمس تامتھ یُتھ شان وول خدایَن نبی بنو، یُتھ بنو نہٕ کانٛہہ تہِ ذاتِ پاکہِ حضرت اللہ۔ سبحان اللہ۔ یِمن وۄنۍ عزت وول نبی آسہِ، یِمن وۄنۍ شان وول نبی آسہِ، یِمن وۄنۍ اعزاز وول نبی آسہِ، ییٚمِس پروردگارِ کائنات فرمایہِ، اے میانہِ نبی، ژٕ چھُکھ یِمن شان وول۔ بار بار کیٛازِ چھُکھ یِم چشمانِ مبارک اتھ آسمانس کُن تُلان؟ اللہ اکبر۔ قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها۔ نبی پاک میون چھُ بار بار چشمانِ ناز تھوٚد تُلان، مگر دِلے مبارک چھُس اما خیالِ مبارک آمُت، اما کعبہٕ گوٚژھ بدلُن۔ پروردگارِ کائناتن فرمونس، قد نرى تقلب وجهك في السماء۔ بہٕ حض چھُس وٕچھان چون یہِ روے مبارک بار بار آسمانس کُن تُلُن۔ کیازِ؟ اللہ اکبر۔ قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها۔ میانہِ نبی، ژٕ چھُکھ دپان قبلہٕ گوٚو بدلُن، یپٲرۍ چٲنۍ مرضی، تپٲری تھاوو قبلہٕ گاہ یا رسول اللہ۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، پروردگارِ کائناتن بنو یہِ نبی، کیٛاہ بنووُن؟ شان وول۔ فرمووُس پروردگارِ کائناتن، ولسوف يعطيك ربك فترضى۔ اے میانہِ نبی صلی اللہ تعالیٰ علیہ وسلم، یتھ منٛز ژٕ راے، تتھ منٛز روزِ پروردگار، تمہِ آیہِ کری عطا پروردگار، یتھ منٛز ژٕے راے گژھکھ یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ مےٚ کُن چھِوا سٲری؟ نبی پاکو کیٛاہ فرموو وۄنۍ؟ آدم سے لے کر یتھ دمس تام یُتھ بنوو نہٕ خدایَن شان وول، عزت وول، وقار وول، یُتھ بنووُن حضرت جناب محمد۔ یُتُے نہٕ کینٛہہ میانہِ جوانا، ولا ولا بوز، ژٕ اوسُکھ بار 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 بوزان، مگر بنا تہِ چھُنہٕ خبر گژھے، زن وقت نہ چھُم اجازت دِوان۔ بہٕ وَنَے تی، یہِ 1400 ؤری فرموو جناب رسول کریمان۔ بس بس، ژٕ پر درودٕے ہوت أمِس پایہِ بٔڑِس نبیَس، بہٕ وَندَے زُو، مگر گۄڈٕ کر ژٕ ایمان تازٕ۔ ژور ملک آیہِ۔ کٔژ ملک؟ تلا بَرِ وَن، کیٛازِ ژےٚ ما چھُے وۄنۍ درودے زبٲنۍ پٮ۪ٹھ یِوان؟ ژٕ روز بیدار، بہٕ تہِ روز بیدار۔ ژٕ کر عاجزی خدایس، دیو پروردگاری برکرم، عٲجزی کر رستگار ذاتِ پاکہِ حضرت اللہ۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، تواریخ دان کتابن لیکھان، دپان ژور ملک آیہِ در خدمت رسول اکرم۔ آ، وۄنۍ گوٚو بیدار۔ ژور ملک آیہِ میٲنِس تاجدارس، دوٚپُس، سانہِ محبوب صلی اللہ علیہ وسلم، اسہِ حض چھُ عرض۔ مےٚ دوٚپ، میانہِ نبی کٕم حض؟ دوٚپُن، گۄڈے اوس حضرت جبریل، دوٚیِم اوس حضرت میکائیل، ترٛیٚیِم اوس حضرت اسرافیل، ژوٗرِم اوس حضرت عزرائیل۔ اے میانہِ نبی زُو وَنَے، یِم کیٛاہ کرنہِ آمٕتۍ؟ دوٚپُن، ژۄشوَے ملک آیہِ در خدمت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ عرض کوٚر، یا سانہِ محبوب، اسہِ حض چھُ سوال۔ آ، میانیو ملکو، تلا ؤنِو کیٛاہ؟ تُہۍ چھِو ژۄشوَے بٔڑۍ ملک۔ یہِ گوٚو سید الملکوت حضرت جبریل امین۔ ہتا ژٕ کتہِ یور؟ ہتا میکائیل، ژےٚ چھُے قیامتٕکۍ دۄہ سوٗر پھوٗکُن۔ ونفخ فی الصور فإذا هم من الأجداث إلى ربهم ينسلون۔ ژےٚ چھُے قیامتٕکۍ دۄہ، ییٚلہِ قیامت برپا گژھِ، ژےٚ چھُے تَمہِ دۄہ سوٗر چھکُن تہٕ ژٕ کتہِ یور؟ اے میکائیل، ژٕ کتہِ یور؟ عزرائیلا، ژٕ کتہِ آو یور؟ ژےٚ چھے پنٕنۍ ڈیوٹی انسانن روح قبض کرُن تہٕ ژٕ کتہِ